إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد ضل وغوى. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد عليه الصلاة والسلام، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز من قائل، أستعذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أوفوا بالعقود. وقال النبي صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني. أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا آتنا خير دنيا وخير يوم الآخرة واصرف عنا شر دنيا وشر يوم الآخرة. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم احفظ علماءنا. اللهم احفظ علماءنا. اللهم احفظ علماءنا. اللهم احفظ مساجدنا. اللهم احفظ مدارسنا. اللهم احفظ المسلمين والمسلمات. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. ابتداہس اندر ٲسِن تمام قسمٕکۍ حمد و ثنا اللہ تعالیٰ سٕنٛدِس ذاتس کُن، اور درود و سلام، صلوات و سلام ٲسِن بر ذات اقدس و اطہر محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم سٲنۍ ہادی، یِم سٲنۍ رہبر چھِ۔ اور پٔتمٮ۪ن کینٛژھو جمعو پٮ۪ٹھ یُس زن سون اکھ عظیٖم موضوع چھُ چلان نکاح کِس بارس اندر، تمہِ منٛز کٔرۍ أسۍ گۄڈٕنیتھ بیان نکاح کتھ چھِ ونان، امیُک حکم کیٛاہ چھُ، اَمِکۍ ثمرات یعنی فوائد کیٛاہ چھِ، اور کۄم صفات گژھن تٔمِس کورِ منٛز آسٕنۍ ییٚمِس سۭتۍ نکاح یی کرنہٕ، یا کۄم صفات گژھن تٔمِس لڑکس منٛز آسٕنۍ ییٚمِس سۭتۍ نکاح یی کرنہٕ۔ اور یِتھے کٔنٮ۪تھ کوٚر اَسہِ بیان نکاحس اندر یِم زن شروٗط چھِ، تِم شروٗط اگر یِمو منٛز اکھ پیوٚو، نکاح آو نہٕ وجوٗدسٕے زن، یعنی نکاح چھُ بالکل باطل۔ اور ژور شروٗط کٔرۍ اَسہِ تَمہِ ساتہٕ بیان، یِم زن نکاحس اندر چھِ۔ تتھ منٛز ونیو اَسہِ گۄڈٕنیُک شرط، سُہ گوٚو تعیین زوجین، یعنی گۄڈٕنیتھ گوٚژھ پوٗرٕ گژھُن یہِ کنفٲرم زِ کٔمِس لڑکس تہٕ کٔمِس کورِ چھُ نکاح گژھان۔ اتھ منٛز گوٚژھ نہٕ کُنہِ قٕسمُک دھوکہٕ آسُن۔ دوٚیِم شرط ونیو اَسہِ اتھ نکاحس اندر ولی آسُن۔ بغیر ولی ہیٚکہِ نہٕ اکھ کوٗر پنُن نکاح کٔرِتھ کِہیٖنۍ تہِ، سُہ نکاح چھُ باطل۔ ترٛیٚیِم شرط کریو اَسہِ بیان، سُہ گوٚو رضا یِمن دۄنوٕنی بٲژن ہٕنٛز۔ یہِ لڑکہٕ تہِ گوٚژھ آسُن اتھ نکاحس پٮ۪ٹھ رٲضۍ اور یہِ کوٗر تہِ گٔژھ آسٕنۍ اتھ نکاحس پٮ۪ٹھ رٲضۍ۔ زبردستی کٲنٛسہِ کورِ ہُنٛد نکاح کرناوُن چھُنہٕ جٲیز کِہیٖنۍ تہِ نہٕ۔ اور ژوٗرِم یُس زن اتھ منٛز شرط اوس، سُہ چھُ، یہِ گوٚژھ گژھُن دۄن عادل، یِم زن گواہ آسن، یِم نہٕ ظالم آسن کینٛہہ، یِم زن أمِس خیر خواہ آسن، أمِس کورِ، تِمن ہٕنٛزِ موجوٗدگی منٛز، یعنی تِم گٔژھۍ آسٕنۍ اتھ نکاحس اندر۔ یِم ژور شرط کرے اَسہِ پٔتمہِ لٹہِ بیان۔ اور آز یُس زن سون موضوع چھُ، سُہ چھُ نکاحٕکۍ ارکان۔ اوٚتَن تام ٲسۍ نکاحٕکۍ شروٗط۔ شروٗط چھِ آسان عبادت نٮ۪بر۔ مثال دِمہٕ بہٕ نٮ۪مازِ ہٕنٛز۔ نٮ۪مازِ خٲطرٕ چھُ شرط وضوٗ کرُن۔ لہذا ییٚلہِ اکھ اِنسان وضوٗ کرِ، اَمہِ پتہٕ پرِ نٮ۪ماز، تیٚلہِ چھِ أہٕنٛز نٮ۪ماز درست۔ اگر نہٕ وۄنۍ أمۍ شرطٕے پول، أمۍ کوٚر نہٕ، یعنی أمۍ کوٚر نہٕ وضوٗوٕے کِہیٖنۍ، أہٕنٛز نٮ۪ماز تہِ آیہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ مگر تُہۍ وٕچھِو، نٮ۪مازِ منٛز چھا وضوٗ کِنہٕ نٮ۪مازِ برٛونٛہہ چھُ وضوٗ؟ نٮ۪مازِ برٛونٛہہ چھُ وضوٗ۔ گوٚو، شروٗط چھِ آسان عبادتہِ نٮ۪بر، یِم چھِ گۄڈٕنٮ۪تھٕے آسان انجام دِنۍ۔ اور شرطو منٛز اگر اکھ شرط پیوٚو، اذا فات الشرط فات المشروط، مشروط چھُ پٮ۪وان پانہٕ۔ یعنی ییٚمہِ خٲطرٕ یہِ شرط آسہِ آمُت تھاونہٕ، سُہ چھُ أتی، یعنی باطل گژھان۔ مگر یِم زن نکاحٕکۍ ارکان چھِ آسان، ارکان کتھ چھِ أسۍ ونان؟ شیخ محمد بن صالح العثیمین کران بیان، شرح الممتع، جلد نمبر 12، صفحہ نمبر 36 اندر۔ بیان کر، رکن ہسا گوٚو ما لا یتم ترتیب الماہیہ الا بہ، یعنی ییٚمہِ ورٲے نہٕ امہِ عبادت ہٕنٛز ہیئت برابر یی نہٕ کِہیٖنۍ تہِ۔ گوٚو، اتٮ۪ن چھُ تران فکرِ، یِم زن ارکان چھِ آسان، یہِ چھُ آسان عبادت ہُنٛد جُز۔ یہِ عبادت چھِ آسان یِمنٕے ارکانن ہٕنٛز بنیمٕژ۔ گوٚو، کُنہِ ساتہٕ ہیٚکہِ یہِ ٲسِتھ، کُنہِ ساتہٕ آسہِ شرط، مگر رُکُن آسہِ پیوٚمُت، عبادت چھُ توتہِ باطل۔ کُنہِ ساتہٕ تہِ آسہِ ارکان، مگر شرط آسہِ نہٕ کِہیٖنۍ۔ اَمہِ ساتہٕ چھُ شرط ییٚلہِ پیوٚو، ہُہ پتہٕ اِنسان کٔرۍتن ارکانن منٛز خبر کۭژاہ محنت، تِم لگن نہٕ کُنے۔ نکاحس اندر کم ارکان چھِ؟ نکاحس منٛز چھِ صرف زٕے رُکُن، ییٚمہِ سۭتۍ یہِ عبادت بنان چھِ۔ دۄیو رُکنو سۭتۍ چھِ یہِ عبادت بنان۔ گۄڈٕنیُک رُکُن یُس زن نکاحس اندر چھُ، سُہ گوٚو زوجان، یعنی زٕ بٲژ آسٕنۍ۔ تِکیٛازِ ییٚلہِ نہٕ لٔڑکہٕ تہٕ کوٗر آسہِ، نکاح تہِ یی نہٕ، لٔڑکہٕ تہٕ کورے چھُنہ نکاح کرُن۔ تَمے موٗجوٗب چھُ گۄڈٕنیُکُے اَتھ منٛز مرد تہٕ زٔنۍ آسٕنۍ۔ یہِ چھُ اَمیُک گۄڈٕنیُک رُکُن۔ نکاحس منٛز یُس زن دوٚیِم رُکُن چھُ، ییٚمہِ ورٲے نہٕ یہِ عبادت کمپلیٖٹ گژھِ، سُہ گوٚو ایجاب و قبول۔ ایجاب چھُ گژھان کورِ ہٕنٛدِ طرفہٕ، یُس تٔمۍ قائم مقام ولی چھُ آسان تھوٚمُت، تِم چھِ کران ایجاب، یعنی تِمن چھُ یِوان وننہٕ، تۄہہِ ہسا چھِ یِم یوٗتاہ مہر دِوان، کیٛاہ اتھ عوض چھُوا تُہۍ بخشان پنٕنۍ کوٗر ییٚمِس لڑکس؟ اتھ چھِ ونان ایجاب۔ اور پتہٕ چھُ یِوان قبوٗل کرنہٕ، سُہ چھُ یِوان لڑکہٕ سٕنٛدِ طرفہٕ، آ، بہٕ ہسا چھُس تُہُنٛد نفس قبوٗل کران۔ گۄڈٕ چھِ وَنان ایجاب اور بیٚیہِ وَنان قبوٗل۔ یہِ چھُ دوٚیِم رُکُن اَتھ۔ یِمَے زٕ رُکُن چھِ، یعنی اَتھ اَندَر، اور یِموٕے سۭتۍ چھِ یہِ عبادت بَنان۔ روٗد پَتہٕ سٲنۍ، اَسہِ کۭتیٛاہ ارکان چھِ اَتھ منٛز بَنٲومٕتۍ؟ اَسہِ چھُ گۄڈٕنٮ۪تھٕے، اَسہِ ہسا گژھِ آسُن گۄڈٕنٮ۪تھٕے 10 کویِنٹل ماز، نَتہٕ چھُنہٕ نِکاح برابر۔ اَسہِ ہسا گوٚژھ آسُن اَتھ منٛز بَچہٕ کوٚٹ، نَتہٕ گوٚو نہٕ نِکاح برابر۔ حالانکہ شریعت اسلامیہن ٲسۍ أسۍ تھٲومٕتۍ صرف زٕے رُکُن اتھ عبادتہِ، مگر اسہِ چھِ باقٕے رُکُن بنٲومٕتۍ پانہٕ۔ مگر اتھ ایجاب و قبولس متعلق چھِ کینٛہہ نصیحت تھاونہِ اسہِ یاد، کینٛہہ مسائل تھاوٕنۍ اسہِ یاد۔ تتھ منٛز یُس گۄڈٕنیُکُے مسلہٕ چھُ، سُہ گوٚو، گۄڈٕ گژھِ ایجاب کِنہٕ گۄڈٕ گژھِ قبول؟ اتھ منٛز چھُ بہتریٖن طریٖقہٕ، گۄڈٕ یی ایجاب کرنہٕ کورِ مٲلۍ سٕنٛدِ طرفہٕ اور امہِ پتہٕ کرِ لڑکہٕ قبول۔ یہِ چھُ بہتر طریٖقہٕ۔ مگر اگرے وۄنۍ کُنہِ ساتہٕ گۄڈٕنیتھ قبوٗلٕے گژھِ، امہِ پتہٕ گژھِ ایجاب، یہِ تہِ چھُ جٲیز۔ یہِ صوٗرت تہِ، یہِ چھِ شیخ محمد بن صالح العثیمین شرح الممتع جلد نمبر 12 اور صفحہ نمبر 45 منٛز کران بیان، امیُک بحث لیکھان، اور یہِ چھُ جٲیز۔ اگر کُنہِ ساتہٕ یہِ تہِ گژھِ، لڑٲے چھَنہٕ کرنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ گوٚو کُنہِ ساتہٕ یہِ قبوٗلٕے گۄڈٕنیتھ گٔژھِتھ، پتہٕ گژھِ ایجاب۔ دوٚیِم چیٖز یُس زن اتھ سۭتۍ چھُ تھاوُن یاد ایجاب و قبوٗلس منٛز، ییٚلہِ ایجاب گژھِ، یعنی کورِ مٲلِس یی پرٛژھنہٕ اور کور مول وَنہِ، بہٕ ہسا چھُس پننہِ کورِ ہُنٛد نفس بخشان أمِس لڑکس ییٖتِس مہرس عوض، گوٚو نا ایجاب؟ امہِ پتہٕ دپو، وَلہٕ گۄڈٕ کھٮ۪مو بتہٕ، پتہٕ کرو قبوٗل، یہِ چلہِ نہٕ۔ گوٚو ایجاب و قبوٗل گوٚژھ گژھُن أکسٕے مجلس منٛز۔ یہِ چھُنہٕ کینٛہہ، آز کرو ایجاب، وَلہٕ بیٚیہِ ساتہٕ کرو پتہٕ قبوٗل۔ یہِ چھُ ضروٗری، ایجاب و قبوٗل گوٚژھ گژھُن أکسٕے مجلس اندر۔ ترٛیٚیِم چیٖز، ایجاب و قبوٗل گوٚژھ گژھُن زُبانہِ سۭتۍ۔ اتھ منٛز یُس زن ولی آسہِ، یہِ گوٚژھ زُبانہِ سۭتۍ وَنُن۔ یُس زن ناکح، یعنی یُس زن مہراز ییٚمِس أسۍ وَنان چھِ، اگرچہِ یہِ وٲرڈ چھُنہٕ ٹھیٖک کینٛہہ، لیکن فِکرِ تَریو تۄہہِ یِتھَے کٔنٮ۪تھ۔ مہراز یُس زن چھُ، سُہ گوٚژھ زبانہِ کرُن قبوٗل۔ اور یِم زن شاہد آسن، تِم تہِ گٔژھۍ گوٲہی دِنۍ کِتھ کٔنٮ۪تھ؟ زُبانہِ سۭتۍ۔ اگر سورُے نکاح گوٚو تحریری طور، یعنی ایجاب تہِ آو لیکھنہٕ، سُہ آو ہاونہٕ، ہورٕ گوٚو قبوٗل تہِ کِتھ کٔنٮ۪تھ؟ تحریری طور، لیکھِتھ، گوٲہی تہِ دِژٕکھ تحریری طور، یہِ نکاح چھُنہٕ جٲیز کِہیٖنۍ تہِ نہٕ، یِتھ کٔنۍ ایجاب و قبوٗل کرُن جٲیز کِہیٖنۍ تہِ نہٕ۔ اور یہِ چھُ سعودی دائمی فتویٰ کمیٹی ہُنٛد فتویٰ، یۄس زن فتویٰ اللجنۃ الدائمہ چھِ تِہنٛز، جلد نمبر 18، صفحہ نمبر 87 پٮ۪ٹھ چھُ یہِ تِہُنٛد فتویٰ۔ تحریری طور ایجاب و قبوٗل کرُن چھُنہٕ جٲیز، اتھ منٛز ہیٚکہِ دھوکہٕ گٔژھِتھ۔ تَمی ژوٗرِم چیٖز یُس زن أسۍ اتھ ایجاب و قبوٗلس منٛز یاد تھاوو، سُہ گوٚو ٹیلی فون کہِ ذٔریعہٕ یا واٹس ایپ کہِ ذٔریعہٕ یا بدل کُنہِ، یعنی ویڈیو کال یا بدل کانٛہہ تہِ ذٔریعہٕ، یعنی استعمال کٔرِتھ ایجاب و قبوٗل کرُن۔ اتھ متعلق تہِ چھِ سعودی فتویٰ کمیٹی لیکھان، یِم چھِ فتویٰ دِوان، ٹیلی فونس پٮ۪ٹھ یُس نکاح چھُ یِوان کرنہٕ، یہِ نہ ہسا چھُنہٕ ثٲبت، یعنی یہِ چھُنہٕ بالکل جٲیز کِہیٖنۍ تہِ نہٕ۔ اور یہِ فتویٰ چھُ جلد نمبر 12، جلد نمبر 18، صفحہ نمبر 90 پٮ۪ٹھ لیوٗکھمُت یِمو، فتویٰ اللجنہ الدائمہ۔ کیازِ ٹیلی فونس پٮ۪ٹھ مُراد نِمو أسۍ، کٔشیٖرِ ہِنٛز چھےٚ کوٗر، امریکہُک چھُ لڑکہٕ۔ یِم چھِ ویڈیو کالہِ پٮ۪ٹھ پانہٕ ؤنۍ کتھ کران یا کیٛاہ، وۄنۍ وٲژ نکاحس پٮ۪ٹھ کتھ۔ اور نکاح گوٚو، مُمکِن چھُ یہِ لڑکہٕ، أمِس آسن نہٕ بۄنہٕ زنٛگہٕ کِہیٖنۍ، وۄنۍ کتہِ چھِ أمِس پَے؟ یہِ چھُ وٕچھان اُہُنٛد بُتھ یا یہِ چھُ أمِس کورِ ہُنٛد بُتھ وٕچھان۔ مُمکِن چھُ أمِس آسہِ أمِس کورِ کینٛہہ فالٹ، یُس نہٕ ٹیلی فونس پٮ۪ٹھ تہِ ترِ نہٕ فِکرِ۔ لہذا اتھ منٛز چھُ واریاہ زیادٕ چانسز دھوکہٕ گژھنُک، توے چھُنہٕ ٹیلی فونس پٮ۪ٹھ ایجاب و قبوٗل کرُن جٲیز کِہیٖنۍ تہِ۔ گوٚو یہِ اوس نکاحٕکۍ ارکان۔ امہِ پتہٕ وٕچھو أسۍ الشروط فی النکاح۔ اوٚتن تام وَنے أسۍ شروٗط نکاح، یعنی یِم زَن نکاحٕکۍ شروٗط چھِ۔ وۄنۍ چھِ یِم أسۍ شرط تھاوو نکاحَس منٛزٕے۔ انشاءاللہ دِمہٕ بہٕ مثال، ییٚمہِ سۭتۍ یہِ پوٗرٕ واضح گژھِ۔ کانٛہہ خاتوٗن چھےٚ، یہِ چھِ وَنان، بہٕ ہسا کَرٕ أمِس لٔڑکَس سۭتۍ نکاح، مگر أکِس شرطَس پٮ۪ٹھ، أمِس چھُ اَکھ نکاح اَمہِ برٛونٛہہ کٔرِتھ، أمِس چھُ سُہ خانٛدار گُزریومُت، مگر أمِس چھُ تٔمۍ سُنٛد نیٚچوٗ، سُہ چھُ سۭتۍ۔ یہِ چھِ وَنان وۄنۍ أمِس خانٛدارَس، یعنی یُس أمِس سۭتۍ أمِس وۄنۍ نکاح چھُ کَرُن، دَپان چھِس، بہٕ کَرَے ژےٚ سۭتۍ نکاح، مگر یُس میٛٲنۍ نیٚچوٗ چھُے سۭتۍ، یہِ چھُے ہمیشہِ تھاوُن پانسٕے سۭتۍ۔ أمِس، یعنی یہِ ہیٚکہِ نہٕ الگ ترٛٲیِتھ، یِتھ کٔنۍ ژٕ پَنٕنۍ نیٚچوٗ پَگاہ پالہن یا کوٗر، یِتھَے کٔنۍ چھُ یہِ تہِ پالُن۔ گوٚو، یہِ کَتھ منٛز تھوٚو اَسہِ نکاح؟ یعنی یہِ شرط نکاحَس اندر۔ گوٚو، یہِ بیٛاکھ، یہِ کِتھ کٔنۍ تَرِ اَسہِ فِکرِ، ہُم شرط کٕم گٔے تہٕ یِم شرط کٕم گٔے، یِمَن منٛز چھِ فرق۔ یِم أسۍ ہُم ژور شرط کٔرۍ بیان، مثال، ولی گوٚژھ آسُن، دۄنوٕنی بٲژَن ہٕنٛز رضامندی گٔژھ آسٕنۍ۔ تِم چھِنہٕ کٲنٛسہِ اِنسانَن آسان شروٗط بَنٲومٕتۍ، تِم چھِ اللہ تعالیٰ ہَن تِم شرط تھٲومٕتۍ۔ مگر یِم زَن یِم شرط چھِ، یِم چھِ بٲژ زٕ پانَے وۄنۍ ڈِسایڈ کَران نِکاح کَرنہٕ برٛونٛہہ۔ گوٚو، یہِ چھِ اَکھ فرق۔ دوٚیِم فرق یُس زَن یِمَن دۄن شرطَن منٛز چھےٚ، سُہ گوٚو، یِم زَن ہُم شرط چھِ، تَتھ پٮ۪ٹھ چھِ آسان نِکاحٕچ بُنیاد۔ اگر تِمو منٛز اَکھ شرط پیوٚو، نِکاحٕے پھُٹ، نِکاح آو نہٕ کِہیٖنۍ تہِ نہٕ۔ مگر اگر یِمو منٛز کانٛہہ شرط پھُٹ، مثال کے طور پر، پگاہ گوٚو یہِ بچہِ بوٚڑ أمِس کورِ ہُنٛد، یعنی یِمن گوٚو وۄنۍ نِکاح، یُس أمِس یہِ بچہِ اوس سۭتۍ، یہِ گوٚو وۄنۍ بوٚڑ تہِ۔ أمۍ دوٚپ أمِس، دوٚپنَس، ہے، یُس یہِ نیٚچوٗ، یہِ گوٚو ژےٚ وۄنۍ بوٚڑ، یہِ ہیٚکہِ وۄنۍ پانَے پَنٕنۍ زِندگی بسر کٔرِتھ، یہِ ترٛاوُن أسۍ بیوٚن۔ حالانکہ شرط کیٛاہ اوس یِمو تَمہِ ساتہٕ تھوٚومُت؟ یہِ چھُ ہمیشہِ تھاوُن پانَس سۭتی۔ اور اگر وۄنۍ یہِ کوٗر گٔے اَتٮ۪ن رٲضۍ اَتھ پٮ۪ٹھ، ٹھیٖک چھُ، ژٕ چھُکھ وَنان ٹھیٖک، أمۍ پھُٹرو پانَے شرط، بیٚیہِ گٔے وۄنۍ اَتھ پٮ۪ٹھ رٲضۍ تہِ۔ لہذا گوٚو یہِ شرط ہٮ۪کو کُنہِ ساتہٕ پھُٹرٲوِتھ تہِ، البتہ ہُہ شرط ہٮ۪کو نہٕ زٕہٕنۍ تہِ پھُٹرٲوِتھ۔ یہِ چھےٚ دوٚیِم فرق اَتھ منٛز۔ ترٛیٚیِم یُس زَن شرط چھےٚ، یعنی فرق یِمَن دۄن شرطن منٛز، یِم زَن ہُم ژور شرط چھِ، کانٛہہ اِنسان وَنہِ، ہے وَلہٕ ضروٗری چھُنہٕ چون مول آسہِ اَتھ نِکاحَس منٛز رٲضۍ، وَلہٕ أسۍ کَرو نِکاح، پَتہٕ وٕچھو، پَتہٕ مانَن تِم پانَے، یہِ چَلہِ نہٕ۔ اَتھ منٛز ہٮ۪کو نہٕ أسۍ کانٛہہ شرط پانَے ساقط کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ حالانکہ یَتھ منٛز یِم اَسہِ شرط آسَن تھٲومٕتۍ، مثال کے طور پر، کانٛہہ کوٗر چھےٚ وَنان لٔڑکَس، بہٕ کَرٕ أکِس شرطَس پٮ۪ٹھ ژےٚ سۭتۍ نِکاح، تیٚلہِ چھُنہٕ کٔشیٖرِ نٮ۪بَر زانٛہہ نیرنُے۔ أمۍ تھوٚو یہِ شرط۔ مگر پگاہ درٛاو یہِ کٔشیٖرِ نٮ۪بر، أمۍ ووٚن أمِس، أسۍ گژھو سعودیہ روزنہٕ خٲطرٕ۔ اور یہِ گٔے اَتھ پٮ۪ٹھ رٲضۍ۔ گوٚو، أمۍ کوٚر زورٕ یہِ پَنُن شرط ساقط۔ البتہ ہُتھ منٛز چَلہِ نہٕ یہِ کِہیٖنۍ تہِ نہٕ۔ ژوٗرِم یُس زَن اَتھ منٛز شرط چھُ، یعنی یِمَن شرطَن منٛز یۄس فرق چھےٚ، سُہ گوٚو، یِم زَن ہُم ژور شرط چھِ، تِم چھِ سٲری صحیح شرط۔ تِم چھِنہٕ غلط شرط، تِمن ہیٚکہِ نہٕ کٕہٕنۍ چیلنج کٔرِتھ، تِم ہسا چھِ نِکاحس اندر ژور شرط، یِم چھِ غلط، یا یِمو منٛز چھُ کانٛہہ غلط۔ حالانکہ یِمو منٛز ہیٚکہِ کانٛہہ شرط غلط تہِ ٲسِتھ اور کانٛہہ ہیٚکہِ صحیح تہِ ٲسِتھ۔ کُنہِ سۭتۍ ہیٚکہِ نِکاحس پٮ۪ٹھ فرق پیٚتھ اور کُنہِ سۭتۍ ہیٚکہِ نہٕ نِکاحس پٮ۪ٹھ فرق پیٚتھ کِہیٖنۍ تہِ۔ مثال، کانٛہہ کوٗر چھےٚ کٲنٛسہِ لٔڑکس سۭتۍ دَپان، بہٕ کَرے ژےٚ سۭتۍ نِکاح، مگر بہٕ روزے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ پگاہ، ستے دۄہہِ چھُے بیوٚن نیرُن۔ گوٚو، یہِ چھُ شرط، مگر یہِ چھُ باطل شرط۔ مگر ہُمو ژورو شرطو منٛز چھُنہٕ باطل کٕہٕنۍ تہِ۔ گوٚو، یِمے چھِ شرط۔ اور اللہ تعالیٰ چھُ فرماوان، یِم زَن وۄنۍ یِم شرط چھِ، یِم أسۍ پانَے چھِ نِکاحس منٛز تھاوان، کیٛاہ یِم پوٗرٕ کَرٕنۍ چھِ ضروٗری؟ اللہ تعالیٰ چھُ سورۃ المائدہس منٛز فرماوان، بیان کران گۄڈٕنِچ آیت، یا ایھا الذین آمنوا اوفوا بالعقود۔ اے با ایمانو، پنٕنۍ یِم وعدٕ، پنٕنۍ یِم ایگریمنٹ، یِم کٔرِو سا پوٗرٕ، یِمن ہُنٛد پاس و لحاظ تھٲیِو سا۔ گوٚو، یِم چھِ لٲزمی أمِس، یِم أمۍ شرط وٕنکیٚس تھٲے، أمۍ اگر أمِس سۭتۍ وعدٕ کوٚر نِکاح وِزِ، ٹھیٖک چھُ، بہٕ نیرٕ نہٕ کٔشیٖرِ نٮ۪بر زٕہٕنۍ تہِ نہٕ، أمِس چھُ ضروٗری وۄنۍ کٔشیٖرِ منٛز ہمیشہِ روزُن۔ اگرے یہِ کٔشیٖرِ منٛز درٛاو، مثال، ہُمِس کورِ چھِ جٲیِز، یہِ ہیٚکہِ فسخ کٔرِتھ، یہِ ہیٚکہِ نِکاح ژٔٹِتھ أمِس سۭتۍ، أمِس چھُ اختیار۔ اور أمِس چھُنہٕ یعنی اَتھ منٛز کٕہٕنۍ تہِ پرابلم۔ لہذا أمِس خٲطرٕ چھُ یہِ ضروٗری، یہِ کَرِ اَتھ شرطَس پٮ۪ٹھ پَتہٕ عمل، أمِس لٔڑکَس۔ یِم زَن وۄنۍ یِم شروٗط چھِ، تُہۍ وٕچھِو، یِم چھِ سانہِ سوسایٹی منٛز گژھان، اور یہِ چھُ بَڑٕ بہتریٖن موضوع۔ مگر شۄنٛگُن چھُنہٕ، یہِ شۄنٛگ تٔمِس لارِ نہٕ کِہیٖنۍ۔ یہِ چھُ واریاہ بہتریٖن موضوع، اور یہِ چھِ سانہِ سوسایٹی منٛز چھِ اَتھ پٮ۪ٹھ واریاہ زیادٕ پرابلمز گژھان۔ یِم زَن یِم شرط چھِ وۄنۍ أسۍ پانَے تھاوان، یِم چھِ ترٛیٚیہِ قٕسمٕکۍ۔ بعض شرط چھِ اَتھ منٛز صحیح، یِم أسۍ ہٮ۪کوکھ تھٲیِتھ، تَتھ چھِنہٕ پرابلم کٕہٕنۍ تہِ۔ مثال، اور یِم زَن یِم شرط وۄنۍ أسۍ تھاوو، چوٗنٛکہِ یِم چھِ صحیح شرط، لہذا یِم پوٗرٕ کَرٕنۍ چھِ پَتہٕ أمِس لٔڑکَس خٲطرٕ ضروٗری۔ نَتہٕ اگر أمۍ یِم نِکاحٕکۍ شرط پَتہٕ پوٗرٕ کٔرۍ، کورِ چھُ اختیار، یہِ ہیٚکہِ فسخ کٔرِتھ، نِکاح ژٔٹِتھ۔ ترٛےٚ چیٖز چھِ آسان، اَکھ گوٚو طلاق، یُس لٔڑکہٕ چھُ دِوان، بیٛاکھ گوٚو خُلع، یُس کوٗر چھِ اورَے، مطلب، ڈِمانڈ کران، بیٛاکھ گوٚو فسخ، نہ چھُ سُہ لٔڑکَے کران، نہ چھُ سُہ کوٗر ہٮ۪کان کٔرِتھ۔ یِمن دۄن ییٚلہِ اختلاف گوٚو پانہٕ ؤنۍ، پتہٕ چھُ قاضی آسان، فٲصلہٕ در آسان، سُہ چھُ پتہٕ یِمن دۄن نِکاح ژٹناوان، تَتھ چھِ وَنان فسخ۔ اور اَمہِ پَتہٕ یُس زَن، یعنی گۄڈٕنِچ مثال دِمہٕ بہٕ، یُس زَن صحیح شرط چھُ نِکاحَس منٛز تھاوُن اور سُہ پوٗرٕ کَرُن چھُ پَتہٕ جٲیِز، یعنی ضروٗری۔ سُہ گوٚو کانٛہہ خاتوٗن وَنہِ ییٚمِس لٔڑکَس سۭتۍ أمِس نِکاح چھُ کَرُن، دَپٮ۪س، بہٕ کَرَے أکِس شرطَس پٮ۪ٹھ ژےٚ سۭتۍ نِکاح، ژےٚ چھُنہٕ دوٚیِم نِکاح کَرُن پَتہٕ کِہیٖنۍ تہِ۔ یہِ ہیٚکہِ یہِ شرط تھٲیِتھ۔ کانٛہہ کوٗر ہیٚکہِ یہِ شرط تھٲیِتھ لٔڑکَس، بہٕ کَرَے ژےٚ سۭتۍ نِکاح، مگر دوٚیِم نِکاح دِمَے نہٕ پَتہٕ کَرنہٕ زٕہٕنۍ تہِ۔ اللہ تعالیٰ چھُ کانٛہہ ہیٚکہِ ؤنِتھ، یُس زَن بعض علماء کرام چھِ وَنان، یہِ نہ ہسا چھُنہٕ جٲیِز کِہیٖنۍ تہِ نہٕ۔ کِتھ کٔنۍ ہیٚکہِ اکھ، یعنی اِنسان یا کانٛہہ کوٗر ؤنِتھ لٔڑکَس، "ژٕ مہ سا کر دوٚیِم نِکاح پَتہٕ کِہیٖنۍ تہِ"، ییٚلہِ زَن کہِ اللہ تعالیٰ چھُ فرماوان، "فانکحوا ما طاب لکم من نسائکم مثنی و ثلاث و رباع"۔ تُہۍ کٔرِو سا تِمن کورٮ۪ن سۭتۍ نِکاح یِم تۄہہِ پسنٛد چھو، چاہے دۄن سۭتۍ کٔرۍتو یا ترٛٮ۪ن سۭتۍ یا ژورن سۭتۍ۔ اَمیُک جواب چھُ علماء کرام دِوان، چوٗنٛکہِ دوٚیِم نِکاح کَرُن یہِ ما چھُ واجب، یہِ ما چھُ سُنت تہِ کِہیٖنۍ، یہِ چھُ مُباح، کَرِ ٹھیٖک، کَرِ نَے توتہِ چھُ ٹھیٖک۔ مگر بہتر اوس کٔشیٖرِ منٛز کَرنُے، چوٗنٛکہِ ییٚتہِ چھُنہٕ سُہ تعلیٖم آمٕژ دِنہٕ کِہیٖنۍ۔ مگر سعودیَس منٛز چھُ الگ نظام۔ دَپان سعودیَس منٛز اگرے کانٛہہ کوٗر آسہِ، أمِس سۭتۍ چھُ أمِس نِکاح کٔرِتھ، یہِ چھِ أمِس گۄڈٕنِچ خانٛدارِنۍ۔ وۄنۍ گوٚو لٔڑکَس پنٛنہِ جایہِ شوق، یا أمِس چھِ استقامت، یعنی أمِس چھِ استطاعت، یہِ ہیٚکہِ دوٚیِم نِکاح تہِ کٔرِتھ، یہِ ہیٚکہِ تٔمِس خانٛدارنہِ تہِ پٲلِتھ۔ یہِ چھُ وَنان أمِس کورِ، دَپان چھُس ہے، یعنی پنٛنہِ خانٛدارنہِ گۄڈٕنِچ، بہٕ کَرٕ ہا بیٛاکھ نِکاح۔ دوٚپمَس، سۄ کوٗر کیٛاہ چھِ أمِس اورٕ وَنان، "ژٕ کَر نِکاح، مگر کوٗر ژھانٛڈ چانہِ خٲطرٕ بہٕ۔" کٔشیٖرِ منٛز گژھِ ہے، ییٚتہِ چھُ یہِ خواب۔ اچھا، گوٚو یُس زَن یہِ مسلہٕ چھُ، کانٛہہ ہیٚکہِ ؤنِتھ، چوٗنٛکہِ یہِ چھُ أمِس مردَس حق دوٚیِم نِکاح کَرنُک، تہٕ تیٚلہِ کیٛازِ رُکناوون یہِ؟ أمِس چھُ علماء کرامو دیُتمُت یہِ جواب، یہِ چھُ مُباح، یہِ چھُنہٕ واجب، واجب چھُنہٕ أمِس پٮ۪ٹھ یہِ کِہیٖنۍ تہِ نہٕ۔ لہذا نِکاحَس اندر یہِ شرط تھاوُن، یہِ ہسا چھُ جٲیِز۔ یِتھَے کٔنۍ دِمو أسۍ بیٛاکھ مِثال، یُس زَن شرط چھُ تھاوُن صحیح۔ سُہ گوٚو، کانٛہہ کوٗر وَنہِ کٲنٛسہِ لٔڑکَس، "بہٕ کَرٕ ژےٚ سۭتۍ نِکاح، مگر تیٚلہِ چھُ یُن گَرِ پٮ۪ٹھ۔" گَرِ پٮ۪ٹھ چھِو نا تُہۍ سٲری سَمجھان، ہاں؟ تیٚلہِ ہسا چھُے ژےٚ یُن گَرِ پٮ۪ٹھ۔ یا یہِ دَپہِ أمِس، "تیٚلہِ ہسا چھُے ہمیشہِ روزُن کٔشیٖرِ منٛزٕے، بہٕ نیرٕ نہٕ کٔشیٖرِ نٮ۪بر۔" یُتھ شرطا تھایہِ، یہِ چھُ جٲیِز یہِ شرط تہِ تھاوُن، اَتھ تہِ چھِنہٕ پرٛابلِم۔ البتہ یُس یہِ گَرِ پٮ۪ٹھ چھُنہ پَتہٕ یِوان، اَتھ چھِ پَتہٕ تھوڑا وۄنۍ وراثتَس منٛز تھاوُن خیال۔ علماء کرامَن کوٚر رجوع کَرُن، نہ، یہِ چھُنہٕ، یعنی أمِس چھُنہٕ اَمہِ غرضہٕ یُن کہِ وَلہٕ مےٚ لاڑِ تیٚلہِ پرٛاپرٹی، أمِس ہیٚکہِ نہٕ تیٚلہِ پرٛاپرٹی لٲڑِتھ کِہیٖنۍ تہِ نہٕ۔ ٹھیٖک چھا؟ اَتھ چھُ تھوڑا بہت پَتہٕ احکام پَتہٕ بدلان، تِم اِنشاء اللہ کَرو وراثت کٮ۪ن احکامَن منٛز بیان۔ گوٚو یہِ شرط تہِ ہیٚکہِ اَکھ کوٗر أمِس لٔڑکَس تھٲیِتھ۔ ترٛیٚیِم، یہِ ہیٚکہِ ؤنِتھ، یُس مےٚ گۄڈٕنیتھٕے بیان کوٚر، اگر أمِس کورِ اوس گۄڈٕنیتھٕے اکھ خانٛدر کٔرِتھ، أمِس چھُ تٔمِس خانٛدار سٕنٛز کوٗر یا لٔڑکہٕ، دَپٮ۪س، "بہٕ کَرٕ ژےٚ سۭتۍ نِکاح، مگر کوٗر یا یُس مےٚ لٔڑکہٕ چھُے سۭتۍ، یہِ ترٛاونَے نہٕ بہٕ پانَس نِش کِہیٖنۍ تہِ۔" یہِ شرط تہِ ہیٚکہِ تھٲیِتھ۔ یِتھَے کٔنٮ۪تھ ہیٚکہِ بیٛاکھ اکھ شرط تھٲیِتھ، یہِ کَرِ أمِس سۭتۍ نِکاح، مگر دَپٮ۪س، "مےٚ چھِنہٕ چٲنۍ پونٛسہٕ ضوٚرَتھ مہرَس اندر کِہیٖنۍ تہِ۔ مےٚ دِ سا زٔمیٖن، مےٚ چھُ زٔمیٖن ضوٚرَتھ، یا مےٚ دِ سا دُکان کُنہِ جایہِ۔" ٹھیٖک چھُ، یہِ ہیٚکہِ شرط تھٲیِتھ، یہِ ہیٚکہِ پونٛسو بدلہٕ زٔمیٖن رٔٹِتھ، اَتھ تہِ چھُنہٕ پَرواے کِہیٖنۍ تہِ۔ گوٚو، یِم چھِ تِم مِثالے، یِم چھِ تِم شروٗط یِم زَن تھاوٕنۍ چھِ جٲیِز۔ بیٚیہِ تہِ اگر تۄہہِ کانٛہہ شرط آسیو پننہِ جایہِ، تَتھ گوٚو پَتہٕ علماء کرام پرٛژھُن، یہِ ہٮ۪کوا شرط تھٲیِتھ کِنہٕ نہ۔ اَتھ منٛز چھِ مگر کینٛہہ چیٖز تھاوُن یاد۔ وۄنۍ اگرے کٲنٛسہِ لٔڑکَن یِم شرط أہنٛدۍ قبوٗل کٔرۍ، أمِس چھُ پَتہٕ یِم لٲزِم، یِم ضروٗری، یِم پوٗرٕ کَرٕنۍ۔ اگر نہٕ پوٗرٕ کٔرِن، کورِ چھُ اختیار، یہِ ہیٚکہِ فسخ کٔرِتھ، یہِ ہیٚکہِ نِکاح ژٔٹِتھ۔ دوٚیِم چیٖز، کُنہِ ساتہٕ ہیٚکہِ یہِ تہِ گٔژھِتھ، اَمہِ لٔڑکَن اوس أمِس وعدٕ کوٚرمُت، بہٕ ہسا یِمَے ژےٚ گَرِ پٮ۪ٹھ، مگر منٛزٕ گٔے 2 ؤری، أمۍ لٲج لڑٲے، نہ بہٕ گژھٕ گَرٕ واپس، ژٕ تہِ یہِ توٗرۍ۔ اگرے کوٗر گٔے اَتٮ۪ن ماننہٕ خٲطرٕ تیار، ٹھیٖک چھُ، أمۍ پھُٹرو پَنُن شرط پانَے، أمِس گوٚو پَنُن یہِ حق ساقط اور یہِ ہیٚکہِ أمِس لٔڑکَس سۭتۍ تِہُنٛدُے گَرٕ گٔژھِتھ۔ یِتھَے کٔنٮ۪تھ چھُ بیٛاکھ اَکھ اَتھ سۭتۍ یاد تھاوُن، ترٛیٚیِم چیٖز، سُہ گوٚو، ییٚلہِ وۄنۍ یِمَن شرط تھٲے، چوٗنٛکہِ مےٚ ووٚن طلاق یُس زَن آسان چھُ، سُہ چھُ لٔڑکہٕ دِوان، اور خُلع یُس زَن چھُ آسان، سُہ چھُ کوٗر ہٮ۪وان، مگر فسخ چھُ کَران قاضی، یُس زَن فٲصلہٕ در آسہِ۔ مگر ییٚتٮ۪ن چھُنہٕ قاضیَس، یعنی ضروٗری فٲصلہٕ کَرُن، کیٛازِ یہِ چھُ کورِ ہُنٛد حق۔ کوٗر ہیٚکہِ اَتھ منٛز پانَے تہِ، یعنی فٲصلہٕ نِتھ۔ سۄ دَپہِ ہے، أمِس اوس مےٚ تَمہِ ساتہٕ شرط تھوٚومُت، ژےٚ چھُے گَرِ پٮ۪ٹھ یُن، أسۍ چھِ وٕنکٮ۪س، یعنی وۄنۍ دَپان، نہ، بہٕ ہسا روزٕ نہٕ ییٚتہِ کینٛہہ، یہِ ہیٚکہِ نِکاح اَتٮ۪ن پانَے ژٔٹِتھ، تِکیٛازِ اَتٮ۪ن ما چھُ اختلاف کِہیٖنۍ۔ فٲصلہٕ در سُنٛد، قاضی سُنٛد چھُ پٮ۪وان تَمہِ ساتہٕ ضروٗرت، ییٚمہِ ساتہٕ اختلاف آسہِ۔ اَتٮ۪ن چھُنہٕ اختلاف، اَتٮ۪ن چھُ گۄڈٕنٮ۪تھٕے ڈِسایڈ گوٚمُت۔ بیٛاکھ چیٖز، اگر أمۍ کورِ، أمۍ اوس أمِس تھوٚمُت شرط، ژےٚ ہسا چھُے گرِ پٮ۪ٹھ یُن، مگر وۄنۍ دوٚپ لٔڑکَن، بہٕ نہ سا روزٕ نہٕ وۄنۍ ییٚتہِ کِہیٖنۍ، بہٕ ہسا نیرٕ پَننُے گَرٕ، ژٕ تہِ توٗرۍ۔ اگر وۄنۍ کوٗر گٔے اَتھ پٮ۪ٹھ رٲضۍ، دوٚپُن، آ، ٹھیٖک چھُ، پاکھ سا پَتہٕ یِمَے توٗرۍ۔ وۄنۍ درٛاے یِم۔ یُس أمِس کورِ ہُنٛد ؤلی آسہِ، یہِ ہیٚکہِ نہٕ وۄنۍ لڑٲے لٲگِتھ، کیٛازِ یہِ چھُنہٕ اصل آسان کٔمۍ سُنٛد حق، ؤلی سُنٛد حق کینٛہہ، یہِ چھُ کورِ سُنٛد حق۔ لہذا کوٗرٕے ہیٚکہِ اَتھ منٛز فٲصلہٕ کٔرِتھ۔ یِم چھِ یِم چیٖز گژھان ییٚتہِ کٔشیٖرِ منٛز۔ گوٚو، یِم ٲسۍ تِم شرط یِم زَن جٲیِز چھِ تھاوٕنۍ، مگر یِمن منٛز چھُ کینٛہہ خیال تھاوُن، یِم زَن مےٚ ؤنۍ۔ دوٚیِم چھِ تِم شرط یِم زَن پانہٕ چھِ فاسد، یعنی یِم زَن پانہٕ چھِ غلط شرط، مگر نکاح چھُنہٕ تِمو سۭتۍ پھٕٹان کِہیٖنۍ تہِ نہٕ۔ مثال، کانٛہہ زٔنۍ چھےٚ، یہِ چھےٚ کران کٲنٛسہِ مردس سۭتۍ نکاح، مگر أمِس مردس چھِ آلریڈی اکھ خانٛدارِنۍ۔ یہِ چھِ أمِس سۭتۍ اَتھ شرطس پٮ۪ٹھ کران نکاح، بہٕ روزے ژےٚ سۭتۍ، مگر ژےٚ چھی رٮ۪تس منٛز 20 دۄہ دِنۍ مےٚ سۭتۍ، 10 دۄہ چھی دِنۍ گۄڈٕنِچ خانٛدارنہِ سۭتۍ۔ اَمہِ سۭتۍ پھُٹ نہٕ نکاح کینٛہہ اَمہِ شرطہٕ سۭتۍ، مگر یہِ نکاحٕے چھُ غلط، یعنی یہِ شرطٕے چھُ غلط۔ یہِ شرط تھاوُن چھُنہٕ جٲیز کِہیٖنۍ تہِ نہٕ۔ کیٛازِ؟ بیان کوٚر نبی اکرم صلی اللہ علیہ وسلمو۔ ابو ہریرہ چھُ راوی حدیث۔ ابو داؤد چھِ روایت، حدیث نمبر 2135۔ بیان کران، قال رسول الله صلى الله عليه وسلم، من كانت له امرأتان، ییٚمِس شخصس زٕ خانٛدارنہِ آسن، فمال إلى إحداهما، اور اَمہِ پتہٕ آسہِ أکِس کُنتھ زیادٕ توجہ دِوان، مگر أکِس آسہِ دِوان کم توجہ۔ اور جاء يوم القيامة وشقه مائل۔ قیامتہٕ کہِ دۄہ یی یہِ، مگر أمِس کیٛاہ آسہِ عذاب؟ یہِ آسہِ اَکی سایڈٕ گوٚمُت، أمِس آسہِ فالج گٔمٕژ، أمِس آسہِ اَکھ سایڈٕے گوٚمُت بِہِتھ۔ یُس دۄن خانٛدارنٮ۪ن درمیان آسہِ کیٛاہ کران؟ فرق۔ أکِس آسہِ دِوان زیادٕ حق، بیٚیِس آسہِ دِوان کم۔ گوٚو، یُتھ شرط نکاحس اندر تھاوُن چھُنہٕ جٲیز کِہیٖنۍ تہِ۔ البتہ نکاح چھُنہٕ اَمہِ سۭتۍ پھٕٹان کینٛہہ۔ اَمہِ پَتہٕ چھِ تِم شرط، ترٛیٚیِم قٕسٕم یُس زَن یِمَن شرطَن ہُنٛد چھُ، اَکھ گوٚو سُہ شرط تھاوُن تہِ چھُ ناجٲیز اور اَمہِ سۭتۍ چھُ نکاح تہِ باطل گژھان، نکاح چھُ پھٕٹان۔ اَمِچ یۄس زَن گۄڈٕنِچی مثال چھےٚ، سُہ گوٚو، مگر اَتھ چھِ، یعنی کھوژُن چھُنہٕ کینٛہہ، بہٕ کَرٕ تھوڑا وٲڈ استعمال، سُہ گوٚو اَنٛد ہیوٚت۔ اَنٛد ہیوٚت چھُو تُہۍ تہِ وَنان۔ یعنی مثال دِمہٕ بہٕ، بٲے بارٕنۍ زٕ چھِ، یِم چھِ کران بیٚیہِ دۄن بٲے بارنٮ۪ن سۭتۍ نکاح۔ یعنی یہِ بوے چھُ کران ہُمِس سٕنٛزِ بیٚنہِ سۭتۍ نکاح، اور ہۄ بیٚنہِ چھِ کران ییٚمہِ سٕنٛدِس بٲیِس سۭتۍ نکاح۔ یَتھ چھِ یہِ کنڈِشن۔ یَتھ چھِ کنڈِشن یہِ، أسۍ وَنو کٲنٛسہِ، ہے، ژٕ دِ پَنٕنۍ کوٗر، أسۍ دِمو نہٕ پَنٕنۍ کوٗر۔ یہِ چھِ بیٛاکھ کنڈِشن۔ کیٛاہ یِتھ کٔنٮ۪تھ نکاح کرُن چھا جٲیز کِنہٕ نہ؟ اتھ بارس اندر چھُ ابن عمر رضی اللہ تعالیٰ عنہ کران بیان، صحیح بخاریس اندر چھِ روایت، حدیث نمبر 5112۔ بیان کران نبی اکرم صلی اللہ علیہ وسلم ہسا کوٚر منع نکاح شغار نِش۔ شغار گوٚو سُہ نکاح یُس خٲلی آسہِ، کمہِ نِش؟ مہر نِش۔ یعنی نکاح گوٚو، یعنی یِمو دِژ یورٕ پنٕنۍ کوٗر، اورٕ رٔٹٕکھ یِہِنٛز کوٗر، مگر مہر تھووُکھ نہٕ منٛزباگ، یہِ چھُ حرام یہِ نکاح۔ اتھ شرطس پٮ۪ٹھ نکاح کرُن، یہِ چھُ بالکل حرام۔ یا بٲے بارنیو دۄیو کوٚر بٲے بارنٮ۪ن دۄن سۭتۍ نکاح، مگر منٛزباگ تھووُکھ نہٕ مہر، بلکہِ یِہوٚے تھووُکھ شرط، ہے، تُہۍ دِیِو پنٕنۍ کوٗر یا أسۍ دِمون پنٕنۍ کوٗر، یا یِم بٲے بارٕنۍ کرن تُہنٛدٮ۪ن بٲے بارنٮ۪ن سۭتۍ نکاح، تہٕ یُتُے چھُ، مہر چھُنہٕ کِہیٖنۍ۔ یُتھ نکاح کرُن چھُ حرام بالکل۔ اَمہِ پَتہٕ یُس زَن بیٛاکھ اَکھ مسلہٕ چھُ اَتھ منٛز، کُنہِ ساتہٕ ہیٚکہِ یہِ تہِ گٔژھِتھ زِ اَکھ مرد وَنہِ کٲنٛسہِ، دَپٮ۪س، "بہٕ کَرَے ژےٚ پنٛنہِ کورِ سۭتۍ نِکاح، مگر ژٕ کَر مےٚ پنٛنہِ کورِ سۭتۍ نِکاح۔" ٹھیٖک چھا؟ یعنی کانٛہہ مرد وَنہِ، أمِس آسہِ کوٗر، مول وَنہِ کٲنٛسہِ، دَپٮ۪س، "بہٕ کَرَے ژےٚ پنٛنہِ کورِ سۭتۍ نِکاح، مگر یۄس چٲنۍ کوٗر چھےٚ، تٔمِس سۭتۍ کَرٕ پَتہٕ بہٕ نِکاح۔" اَتھ تہِ چھِ وَنان نِکاحِ شِغار۔ یہِ تہِ چھُنہٕ جٲیِز کِہیٖنۍ تہِ نہٕ۔ کیٛازِ؟ اَتھ منٛز چھُ دھوکہٕ، اَتھ منٛز چھُ اکثر لگان دھوکہٕ۔ کیٛاہ یہِ چھا صرف ییٚمہِ ساتہٕ اگر وۄنۍ مہر تھاوو اَتھ منٛز، کیٛاہ تیٚلہِ چھِ جٲیِز؟ امام خرقی رحمہ اللہ کران بیان، یُس زن مالکی ائمو منٛز چھُ، تِم چھِ کران بیان، دپان، یہِ نہ ہسا چھُنہٕ جٲیِز کِہیٖنۍ تہِ اگر مہر تہِ یی اَتھ منٛز تھاونہٕ۔ اور تُہۍ وٕچھِو، کٔشیٖرِ منٛز چھِ اکثر گٔمٕتۍ یِتھَے کٔنۍ نِکاح، مگر پَتہٕ وٕچھِو تُہۍ تِمن کوٗتاہ فساد چھُ آسان یِتھٮ۪ن نِکاح، یَتھ اَنٛد ہیوٚت چھُ آسان گوٚمُت۔ تہٕ واریاہ چھِ تِم تہِ یِم ٹھیٖک چھِ، لیکن اکثر چھُ فساد۔ انشاءاللہ سمجھِو تُہۍ یہِ مسلہٕ اصل پٲٹھۍ۔ گوٚو، تِم چھِ پتہٕ دلائل دِوان اَتھ، یُس زن مسلم شریفس اندر چھِ روایتن، زِ عباسن ہسا کوٚر نکاح عبدالرحمانس سۭتۍ، یعنی عبدالرحمانہِ کورِ سۭتۍ۔ اور عبدالرحمان یُس زن اوس، تٔمۍ کوٚر عباس نہِ کورِ سۭتۍ نکاح۔ اور یُتھُے یہِ نکاح گوٚو، یِمو تھوٚو منٛز باگن مہر تہِ، مہر تہِ تھوٚوُکھ۔ مگر یُتھُے معاویہ رضی اللہ تعالیٰ عنہ ہس یہِ پتہ لٔج، یِمو ہسا چھُ، یعنی ہُم چھِ ییٚمہِ سٕنٛز کورِ سۭتۍ کوٚرمُت نکاح، ییٚمۍ چھُ کوٚرمُت ہُمۍ سٕنٛز کورِ سۭتۍ نکاح۔ نتیٖجہٕ درٛاو، یِمن سوٗز معاویہن خط، اور خطس منٛز اوس لیوٗکھمُت، یِمن کٔرِو سا تفریق، یِمن کٔرِو سا کیٛاہ؟ جُدٲیی۔ یہِ نکاح چھُنہٕ جٲیز کرُن کِہیٖنۍ تہِ۔ کیٛازِ؟ هذا شغار الذي نهى عنه رسول الله صلى الله عليه وسلم۔ یِہوٚے چھُ سُہ شغار، ییٚمہِ نِش اَسہِ منع کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ گوٚو، یہِ چھُ یِمن ائمن ہُنٛد موقف۔ مگر اَمہِ پتہٕ چھُ شیخ محمد بن صالح العثیمین کران بیان، شرح الممتع جلد نمبر 12، صفحہ نمبر 174 پٮ۪ٹھ بیان چھُ کران، یہِ نکاح کرُن ہسا چھُ جٲیز، مگر اَتھ چھِ کنڈیشنز۔ گۄڈٕنیُک، اَتھ ہسا چھِ ترٛےٚ شرط، اگرے اَتھ منٛز لبنہٕ یِن، تیٚلہِ چھُ یہِ نکاح کرُن جٲیز، اَنٛد ہیوٚت چھُ تیٚلہِ جٲیز۔ گۄڈٕنیُکُے، مہر گوٚژھ آسُن مثل، یعنی یوٗتاہ ہُم دِن مہر، تیوٗتاہ گژھِ دِنۍ یِم تہِ۔ مہر گوٚژھ آسُن اَتھ منٛز برابر برابر۔ یا یُس زَن معروٗف مہر آسہِ، سوسایٹی منٛز یُس أسۍ مہر آسو دِوان، سُے ہسا گوٚژھ آسُن اَتھ منٛز، بہتر چھُ یی نہٕ۔ دوٚیِم یُس زَن اَتھ منٛز شرط چھُ، سُہ گوٚو، یہِ گوٚژھ نہٕ ظُلمَن آسُن نکاح گوٚمُت۔ مثال، اگر وَنان چھِ أسۍ، ہے، ہُمن بٲے بارن کرو یِمن دۄن بٲے بارن سۭتۍ نکاح، یِم بٲے بارن تہِ گٔژھۍ آسٕنۍ دۄنوَے رٲضی ہُمن بٲے بارن سۭتۍ نکاح کرنہٕ خٲطرٕ، اور ہُم تہِ گٔژھۍ آسٕنۍ رٲضی اَتھ منٛز۔ یہِ چھےٚ دوٚیِم کنڈیشن، دوٚیِم شرط۔ ترٛیٚیِم، یِم گٔژھۍ کفوَس منٛز آسٕنۍ برابر۔ اگر یِم ژور چھِ، یِم چھِ بٲے بارٕنۍ، یِم چھِ بٲے بارٕنۍ زٕ، یِمو منٛز چھُ اکھ کٲفِر ژورو منٛز، یہِ نکاح سپدِ نہٕ۔ کیٛازِ؟ مُسلمانس ہیٚکہِ نہٕ کٲفرس سۭتۍ نکاح لٔگِتھ۔ گوٚو، یِم ترٛٮ۪نوَے شرط۔ اکھ، یہِ گوٚژھ کفو آسُن دیٖنس منٛز، یِمن دیٖن آسُن، مُسلمان گٔژھۍ یِم آسٕنۍ۔ دوٚیِم، یِم گٔژھۍ رٲضۍ آسٕنۍ تیٚلہِ اَتھ نکاحس منٛز۔ ترٛیٚیِم، یِمن گوٚژھ آسُن مہر برابر برابر دیُتمُت۔ تیٚلہِ چھُ یہِ نکاح کرُن جٲیز۔ مگر شیخ صالح عثیمین چھُ وَنان، یُتھ نکاح چھُس نہٕ مگر بہٕ وَنان، یُتھ نکاح گوٚژھ نہٕ گژھُن کینٛہہ۔ کیٛازِ؟ تُہۍ وٕچھِو، اکثر جایَن چھُ گوٚمُت یی، اگر کُنہِ جایَن کوٗر چھَکھ نا دِژمٕژ، اورٕ چھَکھ رٔٹمٕژ کوٗر، اگر ہُم چھِنہ ہُتہِ ستاوان کورِ، یِم تہِ چھِ ستاوان۔ یہِ چھُ بڑٕ عجیٖب۔ اور مطلب، مےٚ چھُ وٕچھمُت پانہٕ، أکِس جایہِ چھِ، یعنی تِمو چھُ کوٚرمُت تَتہِ نکاح، اور تورٕ تہِ چھِ ییٚتہِ کٔنۍ أنمٕژ کوٗر اورٕ، یِمو دِژمٕژ یورٕ کوٗر۔ حالانکہ یۄس أمِس، یعنی یۄس أمۍ سٕنٛز بیٚنہِ چھِ أنمٕژ، یہِ چھِ وَنان آز پنٛنِس خانٛدارَس، تِم چھِ نہٕ ژےٚ عزت کران، لہذا ییٚلہِ تِم یِن یور، أسۍ تہِ کَروکھ نہٕ عزتٕے۔ حالانکہ سُہ چھُنہٕ تٔمِس بوے۔ مطلب، یِم چھِ پَتہٕ پرٛابلِمٕز گژھان اَتھ منٛز۔ تَوَے چھُ شیخ صالح عثیمین کران بیان، یُتھ نکاح گوٚژھ نہٕ یُن کرنہٕ۔ حالانکہ وۄنۍ چھِ واریاہ نکاح گٔمٕتۍ أتھۍ پٮ۪ٹھ، مگر سمجھنٕچ چھِ کوٗشِش کرٕنۍ۔ اگرے مثال کے طور پر وۄنۍ اکھ لوٚٹ چھُ، مثال، چوٗنٛکہِ کوٗر یُس زَن چھِ، اللہ تعالیٰ ہَن چھِ یہِ فطرتَس پٮ۪ٹھ بنٲومٕژ اور یہِ چھِ کیٛاہ؟ یعنی یہِ چھِ حٔج۔ اللہ تعالیٰ چھُ کران بیان، یہِ چھِ حٔج۔ لہذا یوٗتاہ اکھ اِنسان أمِس سیوٚد کرنٕچ کوٗشِش کرِ، نکاحَس کیٛاہ، یعنی پَتہٕ کیٛاہ واتہِ وٲرۍ؟ وٲرۍ واتہِ طلاقَس پٮ۪ٹھ۔ لہذا أمِس چھُ أتھۍ حجرَسٕے فٲیدٕ تُلُن۔ اور اگر وۄنۍ کران چھِ کانٛہہ، مثال، ہُم چھِ کران ظُلُم، اَمہِ مطلب گوٚو وۄنۍ کَرَکھ ژٕ تہِ ییٚتہِ ظُلُم أہٕنٛزِ بیٚنہِ پٮ۪ٹھ، یہِ چھُنہٕ صحیح کِہیٖنۍ تہِ نہٕ۔ اَتھ منٛز چھِ سمجھنٕچ کوٗشِش کَرٕنۍ۔ گوٚو، یہِ ٲس گۄڈٕنِچ مِثال، یَتھ منٛز یہِ، وۄنۍ اگر اَتھ منٛز بِلکُل مہر یی تھاونہٕ کِہیٖنۍ تہِ نہٕ، تیٚلہِ چھُ یہِ بِلکُل حرام یہِ نکاح، یہِ شرط تہِ چھُ حرام اور یہِ نکاح تہِ چھُ حرام۔ دوٚیِم مِثال، سُہ گوٚو نکاح یی اَمہِ موٗجوٗب کرنہٕ، اَتھ منٛز آسہِ شرط تھوٚمُت حلالہ۔ واللہ اعلم، تُہۍ چھِوا حلالہ سمجھان؟ حلالہ کیٛاہ گوٚو؟ یہِ چھےٚ لعنت، ساروی کھۄتہٕ بٔڑ دُنیہٕچ لعنت۔ اور یہِ چھُ وٕنکیٚس مولوی دِوان انجام۔ مطلب، تۄہہِ اگر وٕنیُک تام کٲنٛسہِ آسہِ نہٕ یہِ بوٗزمُت، سُہ تہِ دَپہِ ہے، یہِ چھُ غلط، یہِ ہیٚکہِ نہٕ میون اِسلام ٲسِتھ کِہیٖنۍ تہِ نہٕ۔ حلالہ گوٚو کیٛاہ؟ اکھ شخص چھُ دِوان پننہِ خاندارنہِ طلاق، ترٛےٚ طلاق۔ یُتھُے ترٛےٚ طلاق دِتِن، وۄنۍ ہیٚکہِ نہٕ أمِس سۭتۍ نکاح کٔرِتھ دُبارٕ، رجوع تہِ ہیٚکہِ نہٕ یہِ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ ہیٚکہِ أکِس کنڈِشن منٛز أمِس سۭتۍ بیٚیہِ نکاح کٔرِتھ، ترٛیٚیو طلاقو پتہٕ۔ یہِ زٔنۍ گژھِ کرٕنۍ تیٚلہِ بیٚیِس مردس سۭتۍ نکاح۔ پتہٕ ییٚلہِ سُہ دِیہِ أمِس طلاق یا سُہ مَرِ، تیٚلہِ ہیٚکہِ یہِ وۄنۍ أمِس سۭتۍ بیٚیہِ کٔرِتھ نکاح۔ تیٖتِس کالس آسہِ یہِ بِچور موٗدمُت۔ مگر وٕچھِو مولویو کیٛاہ وَتھا کٔڑ۔ مولویو کٔڑ وَتھ، گۄڈٕ نیوٗ تہٕ دِتُکھ فتوا، أکِس مجلِس منٛز اگرے ترٛےٚ طلاق لگن، تِم ہسا چھِ ترٛےٚ طلاق برابر، تِم چھِنہٕ اَکٲے، حالانکہ یہِ چھُ غلط۔ اگرچہِ دلائل چھِ ہُتھ تہِ، مگر انشاءاللہ برونٛہہ کُن یی طلاقُک ٹاپِک، تَتہِ کرو اصل پٲٹھۍ بیان۔ مگر فی الحال چھُ تھاوُن یاد، أکِس مجلس منٛز اگر 100 لٹہِ تہِ طلاق دِمو، سۄ چھِ آسان اَکٲے طلاق۔ ترٛٮ۪ن مجلسن منٛز ییٚلہِ الگ الگ طلاق لگہِ، بیٚیہِ صحیح طریٖقس منٛز، تیٚلہِ چھِ سُہ طلاق ترٛےٚ طلاق۔ اگر أکسٕے مجلس منٛز ترٛےٚ طلاق دِژٕکھ، چوٗنٛکہِ ییٚتہِ چھِ، تِم چھِ آسان احنافٕے، تِکیٛازِ احنافٕے چھُ پتہٕ حلالہ تہِ کرناوان۔ اور یِم کیٛاہ چھِ کران؟ یِم چھِ گۄڈٕنیتھٕے وَنان، ہے، ژےٚ کٔژِ لٹہِ ووٚنُتھ أمِس طلاق؟ حالانکہِ کُنہِ ساتہٕ چھُ گژھان یہِ تہِ، واریاہن چھُ یہِ تہِ گوٚمُت۔ کانٛہہ شخص ژوٚل شیٚنٛگِتھ، أمۍ وُچھ خوابس منٛز، یہِ چھُ وَنان طلاق، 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 نِندرِ منٛزٕے ووٚن أمۍ طلاق۔ أمِس ووٚن صُبحٲے خانٛدارنَس، ہے، ژےٚ کیٛاہ اوسُکھ نِندرِ منٛز وَنان؟ دوٚپنَس، ہے، مےٚ کیٛاہ اوسُس وَنان؟ مےٚ نَے چھَنہٕ پَیی۔ دوٚپنَس، ہے، ژےٚ ووٚنُتھ مےٚ طلاق، طلاق، طلاق۔ دوٚپنَس، کٔژِ لَٹہِ؟ دوٚپنَس، واریاہ لَٹہِ، ترٛیٚیہِ لَٹہِ۔ یہِ چھُ گوٚمُت، یہِ چھُ رِیَل ہِندُستانَس منٛزٕے۔ یِم گٔے مولوِیَس نِش۔ مولوِیَن ووٚنُکھ، ہے، طلاق لوٚگ، بیٚیہِ لٔگۍ پٮ۪ٹھ ترٛےٚ طلاق، ژٕ ہٮ۪کَکھ نہٕ وۄنۍ أمِس سۭتۍ روٗزِتھ کِہیٖنۍ تہِ۔ وۄنۍ چھِ یَتھ اَکٲے صوٗرت، حلالہ چھِ کرناوُن۔ حلالہ گوٚو کیٛاہ؟ وٕچھ تہِ مولوی کیٛاہ چھِ کران، شیطٲنیو۔ دَپان چھِس، أمِس چھُ کَرُن بیٚیِس مردَس سۭتۍ نِکاح، چوٗنٛکہِ سُہ تہِ ما دِیہِ أمِس طلاق پَتہٕ سۭتی۔ دَپان چھِس، ژٕ کر سا وۄنۍ کٲم، تِمو چھِ آسان پَتہٕ حلالہ سینٹر کھوٗلمٕتۍ۔ تَتہِ چھِ مولوی صٲبہ وولوی صٲبہ آسان۔ أمِس کورِ چھِ بِچارِ یِوان ظُلمَن، یعنی یہِ چھُ أمِس پٮ۪ٹھ ظُلُم۔ أمِس چھُ دۄن دۄہَن خٲطرٕ تٔمِس سۭتۍ یِوان نِکاح کرنہٕ۔ دۄیہِ دۄہہِ پَتہٕ چھُ سُہ أمِس طلاق دِوان، پَتہٕ چھُس یِوان أمِس سۭتۍ بیٚیہِ نِکاح کرنہٕ۔ تُہۍ وٕچھِو پرٛاسٮ۪س کیٛاہ چھِ۔ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، بیان کران علی رضی اللہ تعالیٰ عنہ، ان النبی صلی اللہ علیہ وسلم قال، نبی اکرم صلی اللہ علیہ وسلم فرمو، لعن اللہ المحلل والمحلل لہ۔ اللہ تعالیٰ ہن کر لعنت یُس حلالہ آسہِ کرناوان اور یُس حلالہ آسہِ کران، دۄنوٕنی پٮ۪ٹھ لعنت۔ یہِ چھےٚ لعنتی کٲم۔ اور واریاہ مولوی چھِ وٕنکیٚس یہِ کٲم کران، بلکہِ حلالہ سینٹر ہندوستانس منٛز چلان۔ گۄڈٕنیتھٕے چھُنہٕ ییٚتہِ طلاقُک کنسپٹ کِہیٖنۍ تہِ نہٕ۔ اور اَمہِ پَتہٕ ٹرٛپل طلاقُک مسلہٕ، اَمہِ پَتہٕ أمِس، یعنی کورِ پٮ۪ٹھ بیٛاکھ ظُلُم، أمِس کرناوان سُہ جبرن سُہ نِکاح۔ یہِ چھُ بالکل حرام، اَتھ چھَنہٕ بالکل کٕہٕنۍ تہِ دٔلیٖل۔ اور اَمہِ نِش چھُ منع کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم۔ گوٚو یُتھ شرط تھاوُن نِکاحس اندر زِ أسۍ ہسا کرو دۄن دۄہن خٲطرٕ نِکاح، دۄیہِ دۄہہِ پتہٕ یی ژےٚ طلاق۔ یہِ نِکاحٕے چھُ حرام، یُتھ شرطٕے چھُ حرام۔ بیٛاکھ اکھ شرط یُس تھاوُن تہِ چھُ حرام، اَمہِ سۭتۍ چھُ نِکاح تہِ حرام، یعنی یہِ نِکاح چھُنہٕ جٲیز کِہیٖنۍ۔ سُہ گوٚو نِکاحِ مُتعہ، یِم شیعہ چھِ کران۔ شیعہ چھُنہٕ گۄڈٕ یِمن جٲیزٕے وَنُن، روافض، روافض یِم زَن کران چھِ۔ یِم کیٛاہ چھِ کران؟ ایگریمنٹ نِکاح۔ مثال، اگر یِم کُنہِ ساتہٕ عراق گژھن، یِم چھِ تَتہِ کٲنٛسہِ کورِ سۭتۍ کران 2 رٮ۪تن خٲطرٕ نِکاح، 2 رٮ۪تہِ پتہٕ نیران، ژٕ پانس بہٕ پانس۔ اَتھ چھِ وَنان نِکاحِ مُتعہ۔ اور یُس یہِ نِکاحِ مُتعہ چھُ، اَتھ مُتعلِق کوٚر رسول اکرم صلی اللہ علیہ وسلم بیان زِ، بیان کران ربیع رضی اللہ تعالیٰ عنہ، نہى عن المتعة۔ رسول اکرم صلی اللہ علیہ وسلم ہسا کوٚر مُتعہ نِش منع۔ ألا إنها حرام، اور فرمووُکھ، یہِ ہسا چھُ حرام۔ من يومكم هذا، أزکہِ دۄہ پٮ۪ٹھ، إلى يوم القيامة۔ شیعن چھُ أتی رد۔ یِم شیعہ ونان چھِ، یہِ ہسا اوس کینٛژھس وقتس خٲطرٕ حرام، تِمن چھُ یتھ حدیثس منٛز رد، اور یہِ چھُ صحیح مسلمس اندر کتاب النکاحس منٛز یہِ روایتن۔ اور ومن كان أعطى شيئا فلا يأخذه۔ اگر وۄنۍ ژےٚ أمِس اتھ ایگریمنٹ نکاحس پٮ۪ٹھ کینٛہہ کورِ چھُے دیُتمُت، یہِ ہٮ۪کن ژٕ پتہٕ واپس رٔٹِتھ۔ گۄڈٕ چھُ یہِ مُتعہ کرُن حرام۔ یُتھ نکاح کرُن چھُ حرام، یُس زن شیعہ چھِ کران۔ اگر وۄنۍ کانٛہہ مُسلمان تہِ کرِ اور حلال زٲنِتھ اگر یہِ کانٛہہ کرِ نا یہِ نکاح، تیٚلہِ چھُ سُہ بالکل کٲفر بنان۔ کانٛہہ حرام کٲم حلال زٲنِتھ کرُن، امیُک علم ٲسِتھ، یہِ چھُ بالکل کٲفر بنان انسان۔ لہذا یہِ نکاح یا یُتھ شرط تھاوُن اتھ منٛز، یہِ تہِ چھُ بالکل حرام۔ گوٚو، یِم ٲسۍ تِم شروٗط یِم أسۍ نکاحس اندر چھِ تھاوان، یِم تھاوٕنۍ چھِ بالکل حرام۔ امہِ پتہٕ چھُ بیٛاکھ اکھ عظیٖم مسلہٕ، چوٗنٛکہِ یہِ مۄکلہِ نہٕ آز کینٛہہ، لیکن کینٛہہ نُکات کرو بیان۔ سُہ گوٚو مہر۔ مہر کیٛاہ گوٚژھ آسُن، امیُک کٕم احکام، امیُک کٕم مسائل چھِ؟ مہر کتھ چھِ ونان؟ مہر تُہۍ چھِو سٲری سمجھان، مہر چھُ سُہ یُس مرد چھُ أمِس زنہِ دِوان، أمِس کُنتھ ادا کران۔ اور یہِ مہر کمہِ منٛز گوٚژھ آسُن، انشاءاللہ یی برونٛہہ کُنتھ۔ مہرُک حُکُم کیٛاہ چھُ؟ کیٛاہ مہر ورٲے سپدِ نکاح؟ اتھ متعلق چھُ اللہ تعالیٰ سورۃ النساء آیت نمبر 4 منٛز کران بیان، "وآتوا النساء صدقاتہن نحلة"۔ تُہۍ دِیِو سا یِمن خواتیٖنن یہِ مہر خوشی تہٕ رضامندی سان۔ انسان گوٚژھ نہٕ اتھ منٛز یہِ بوج زانُن کِہیٖنۍ تہِ، بلکہِ بڑٕ خوشی سان گوٚژھ یہِ مہر ادا کرُن۔ "فَإِن طِبْنَ لَكُمْ عَن شَيْءٍ مِّنْهُ نَفْسًا فَكُلُوهُ هَنِيئًا مَرِيئًا"۔ آ، اگر وۄنۍ یہِ زٔنۍ امہِ منٛز ژےٚ کینٛہہ ترٛایی، تیٚلہِ کھےٚ سا ژٕ یہِ آرام سان، تیٚلہِ چھُنہٕ پرواے۔ مثال، کانٛہہ مرد چھُ کٲنٛسہِ زَنہِ دِوان 6 لَچھ مہر، اور اَمہِ پَتہٕ یہِ زٔنۍ چھِ وَنان، "6 نہٕ کینٛہہ، نیر 3 گٔیی ژےٚ، 3 رَٹے بہٕ۔" ٹھیٖک چھُ، یہِ مرد ہیٚکہِ اَصٕل پٲٹھۍ رٔٹِتھ، اور یہِ ہیٚکہِ بالکل أمِس معاف تہِ کٔرِتھ، تِکیٛازِ یہِ چھُ سورُے حق أمِس آسان کورِ۔ اَتھ منٛز چھُنہٕ أہٕنٛدِس مٲلِس کُنہِ قٕسمُک اختیار۔ یہِ کِتھ کٔنۍ کَرِ اَتھ خرٕچ؟ یہِ مکان ہیٚتن، دُکان ہیٚتن، یا یہِ سۄنُے یوت ہیٚتن، یہِ أمِس اَتھ خۄش گژھِ، یہِ ہیٚکہِ تَتھ کٔرِتھ۔ آ، البتہ أمِس کورِ تہِ پَزِ سَمجھُن، یہِ چھُ مےٚ مول، أمِس چھِ میٛانہِ کھۄتہٕ زیادٕ پَے، یا یہِ چھُ مےٚ خانٛدار، أمِس چھُ میٛانہِ کھۄتہٕ زیادٕ تجرُبہٕ۔ لہذا یہِ چھُ میون خٲر خواہ، أمِس آسہِ زیادٕ پَے یِمَن پونٛسَن کِتھ کٔنۍ یی مےٚ فٲیدٕ۔ ییٚلہِ زَن کہِ پوٗرٕ چھُ کورِ آسان اَتھ مہرَس پٮ۪ٹھ حق۔ اور اَتٮ۪ن چھُ اَمہِ آیتہِ مُبارکہ تَل تَران فِکرِ، بیٚیہِ تہِ چھِ واریاہ دلایل یِمو سۭتۍ ثٲبِت چھُ گژھان زِ نِکاحَس اندر مہر ادا کرُن چھُ واجب۔ اَمہِ ورٲے چھُنہٕ نِکاح صحیح کِہیٖنۍ تہِ، نَتہٕ یُس سُہ نِکاح شِغار یُس زَن حرام چھُ۔ بیٛاکھ اکھ مسلہٕ چھُ اَتھ منٛز، مہر کوٗتاہ دِمو، اَمِچ کم سے کم مقدار کیٛاہ چھےٚ؟ اَتھ مُتعلِق چھِ اکھ رِوایت، یُس زَن سُنن دارقطنیَس اندر چھےٚ، حدیث نمبر چھُ 3650، کتاب النکاحس اندر بیان کران، عن علی، علی رضی اللہ تعالیٰ عنہ کران بیان، لا مہر اقل من 10 دراہم، مہر ہسا گوٚژھ نہٕ آسُن 10 درہم کم کِہیٖنۍ تہِ نہٕ۔ گوٚو 10 درہم کم مہر تھاوُن، یہِ چھُنہٕ جٲیز کِہیٖنۍ تہِ نہٕ۔ لیکن امام شوکانی رحمہ اللہ چھُ کران بیان، اتھ روایتہِ منٛز چھِ زٕ راوی، دۄنوَے چھِ ضعیف، یعنی زٕ راوی چھِ اتھ منٛز ضعیف۔ اور تِمو چھُ پتہٕ بحث تہِ کوٚرمُت نیل الاوطار جلد نمبر 6 صفحہ نمبر 214 منٛز، یہِ روایت چھَنہٕ قابل قبول کِہیٖنۍ تہِ۔ لہذا فکرِ توٚر، مہرس چھِنہٕ کٕہٕنۍ تہِ تعداد۔ نہ ہٮ۪کو ؤنِتھ ساروی کھۄتہٕ کم کوٗتاہ ہٮ۪کو مہر دِتھ، نہ ہٮ۪کو ؤنِتھ ساروی کھۄتہٕ زیادٕ کوٗتاہ ہٮ۪کو دِتھ۔ البتہ حدیث مبارکس منٛز چھُ آمُت، اگر أمِس کورِ سۄنہٕ سُنٛد پہاڑ تہِ دِکھ، کم دیُتتھس نہٕ، ٹھیٖک دیُتتھس۔ گوٚو سۄنہٕ سُنٛد پہاڑ تہِ اگر دِیہِ، ٹھیٖک چھُ۔ گوٚو نہ چھِ اَتھ ہیوٚر زانٛہہ یعنی کانٛہہ تعداد، نہ چھِ اَتھ کانٛہہ بۄن تعداد۔ مگر وۄنۍ چھُ زیادٕ دیُن کہِ وۄنۍ چھُ کم دیُن؟ مہر گوٚژھ آسُن معتدل، یعنی ٹھیٖک ٹھاک، یۄس سوسایٹی آسہِ تقاضہٕ کران۔ کیازِ اگرے وۄنۍ مہرس اندر أسۍ زیادتی کرو، غلو کرو، امہِ سۭتۍ چھِ واریاہ زیادٕ مشکلات یِوان پتہٕ سوسایٹی منٛز۔ تِکیازِ حدیث مبارک چھُ، یُس زن مستدرک حاکمس منٛز چھُ، امام البانی کران بیان، چھُ صحیح حدیث۔ حدیث چھُ، خیر الصداق ایسرہ، بہتریٖن مہر چھُ یُس زن آسان آسہِ، یعنی یُس لڑکہٕ بِچار ادا ہیٚکہِ کٔرِتھ۔ وٕچھو، اگر مہر تھاوو نا کم، اتھ کۭتیاہ زیادٕ فٲیدٕ چھِ۔ گۄڈٕنیُک فٲیدٕ مہر کم تھاونس منٛز، سُہ گوٚو اکثر لڑکہٕ ہٮ۪کن خانٛدر کٔرِتھ۔ یہِ چھُ گۄڈٕنیُک فٲیدٕ اتھ منٛز۔ یہِ پزِ أمِس کورِ سمجھُن اصل پٲٹھۍ۔ کیٛاہ؟ زِ مہر یوٗتاہ کم أسۍ پننہِ سوسایٹی منٛز تھاوو، تیوٗتاہ ہیٚکہِ مرد تہِ بِچار کیٛاہ نکاح کٔرِتھ۔ دوٚیِم، اتھ منٛز چھُ کورِ تہِ فٲیدٕ۔ مُمکِن چھُ نکاح گٔژھِتھ تہِ گژھِ پگاہ طلاق۔ یِمو ٲسۍ 15 لچھ تھٲومٕتۍ مہر۔ اور یُس زن کوٗر چھےٚ، یہِ چھِ خُلع ژھاران۔ چوٗنٛکہِ خُلعس منٛز ما ترِ أمِس وۄنۍ کِہیٖنۍ، گوٚو 15 لچھ گٔے۔ اگر وۄنۍ أمۍ کمٕے آسہِ ہا تھوٚمُت، أمِس اوس نہٕ تیٚلہِ فٲیدٕ۔ یِتھَے کٔنٮ۪تھ اگر وۄنۍ أمۍ زیادٕ مہر دیُت، کورِ تہِ کوٚر قبوٗل، وۄنۍ چھُ پگاہ طلاقُک مسلہٕ۔ یہِ لٔڑکہٕ دَپٮ۪س وٕنکٮ۪س، دَپٮ۪س، ہے، مےٚ چھی نہٕ وٕنکٮ۪س تِم، مےٚ گٔے تِم، یعنی یہِ کیٛاہ کَرِ بِچارٕ تَمہِ ساتہٕ؟ یہِ ہیٚکہِ نہٕ پَتہٕ طلاقَس منٛز، یعنی پونٛسہٕ جمع کٔرِتھ پَتہٕ أمِس دِتھ کِہیٖنۍ تہِ نہٕ۔ گوٚو أمِس تہِ گژھِ پرٛابلِم۔ یعنی اَتھ منٛز چھِ واریاہ زیادٕ پرٛابلِمٕز گژھان پَتہٕ۔ اگرے زیادٕ مہر آسہِ، طلاق کِس صوٗرتَس منٛز، خُلع کِس صوٗرتَس منٛز گژھِ یِمَن دۄنوٕنی پرٛابلِم۔ ترٛیٚیِم چیٖز یُس زَن چھُ، یوٗتاہ مہر چھُ آسان، تیوٗتاہ چھُ أمِس لٔڑکَس پَگاہ نفرت تہِ روزان۔ أمِس چھُ بوج بَڑان۔ کیٛازِ؟ أمۍ چھُ آسان ہُتہِ قرض اوٚنمُت ژٔٹِتھ۔ ییٚلہِ پَگاہ یہِ پَتہٕ خانٛدَر چھُ کَران، یَپٲرۍ پَتہٕ ییٚلہِ پرٛٮ۪تھ دۄہ وُگراے آیہِ، یہِ چھُ دَپان بٔلۍ کٔرِن خانٛدرٕے، نتیٖجہٕ چھُ نیران أمِس چھُ أمِس زَنہِ سۭتۍ گژھان، یعنی یۄس أمِس خانٛدارِنۍ چھِ آسان، أمِس سۭتۍ گژھان نفرت۔ تَوَے چھُ مہر گوٚژھ آسُن کیٛاہ؟ اَصٕل، یعنی معتدل۔ ژوٗرِم چیٖز، جہیز چھُنہ أسۍ، یعنی داج چھِنہ رَٹان، یہِ کیٛازِ چھُ حرام؟ یہِ کیٛازِ چھُ حرام؟ تاکہِ کورِ مٲلِس گوٚژھ نہٕ کیٛاہ، یعنی یہِ بوج پیوٚن کینٛہہ۔ اَدٕ لٔڑکہٕ بِچور، سُہ چھُ آسمٲنی آمُت، سُہ تہِ مٲلِس ماجہِ چھُ زامُت، تٔمِس ہیٚکہِ نہٕ پٮ۪تھ زیادٕ مہر سۭتۍ بوج۔ گوٚو، یِتھ کٔنۍ أسۍ وَنان چھِ، مہرٕ سۭتۍ ہسا چھُ گژھان کورِ ظُلُم، تِتھَے کٔنۍ زیادٕ مہرٕ سۭتۍ چھُ گژھان کٔمِس ظُلُم؟ لٔڑکَس۔ گوٚو، تَوَے چھِ وَنان علماء کرام، مہر، یِتھ کٔنۍ رسول اکرم صلی اللہ علیہ وسلم چھِ نصیحت کٔرمٕژ، مہر یوٗتاہ آسان آسہِ، تیوٗتاہ چھُ بہتر۔ اور سُہ نکاح چھُ تیوٗتاہ زیادٕ کامیاب روزان۔ اور اَمہِ پَتہٕ چھِ مہرَس مُتعلِق باقٕے مسائل، انشاءاللہ یِم کَرو أسۍ۔ اور بیٚیہِ چھُ ولیمہ کِتھ کٔنۍ کَرو، یِم کَرو بیٚیِس خطبَس منٛز بیان۔ وآخر دعوانا الحمد لله۔